معاف کٔرۍزیو مےٚ سٲری حضرت، مےٚ چھُنہٕ مِزاج کینٛہہ۔ اگر اَسہِ اِنصاف آسہِ ہا کوٚرمُت، یہِ چھُ ساری کٔشیٖرِ ہُنٛد حال، بلکہِ پوٗرٕ عالمِ اِسلامُک حال۔ اگر اولادَس سۭتۍ اِنصاف آسہِ ہے، تیٚلہِ آسہِ ہے یہِ سٲرٕے مسجد نوجوانَس سۭتۍ تہٕ بَچو سۭتۍ آباد۔ معاف کٔرۍزیو مےٚ ذرا، یِم چھِ ٹیٚچھِ پہمتھ کَتھٕ، تیٚلہِ آسہِ ہے یہِ آباد۔ تیٚلہِ آسہِ ہے نہٕ حٲج صٲب کُنُے زوٚن کینٛہہ۔ اگر أمِس ژور اولاد، تِم آسن أمِس سٲری لَرِ اَتہِ۔ یِتھ پٲٹھۍ بَتہٕ کھٮ۪نہٕ وِزِ تِم لَرِ آسان چھِ، "ہو بیٹا کوٚت گوٚو؟" چھِنا وَنان کِنہٕ کِہیٖنۍ نہٕ؟ "ہے راجن کھیوٚوا بَتہٕ؟ أمۍ کورِ کھیوٚوا بَتہٕ؟" کَران چھا پرٛژھان کِنہٕ کِہیٖنۍ نہٕ؟ حالانکہِ ساروی کھۄتہٕ بوٚڑ حق اوسُس أمۍ سٕنٛدِ روحُک تہٕ علمُک۔ مسجد پاکس منٛز ژھانٛڈنا، "ہو میون بیٹا چھا ییٚتہِ؟" ژھانٛڈا کٲنٛسہِ؟ "ہو بیٹا، ژٕ کیٛازِ اوسُکھ نہٕ مسجد؟ ژٕ بالغ گوٚکھ۔" حضرت، حالانکہِ سون ٹوٹھ نبی فرمان صلی اللہ علیہ وسلم، تُہۍ ٲسِو اولادن حُکم کران نمازِ ہُنٛد، ییٚمہِ ساتہٕ تِم 7 وٕہٕرۍ واتنو۔ 7 وٕہٕرۍ کٔرۍزیو پننٮ۪ن اولادن حُکم نمازِ ہُنٛد، یہِ نہٕ کینٛہہ کہِ ؤنۍزِہوکھ۔ نبی فرماوان، حُکم چھُو کرُن پننٮ۪ن اولادن، وهم 70 سنة، ییٚمہِ ساتہٕ تِم 7 وٕہٕرۍ واتن۔ اور واضربوهم، اگر 10 وٕہٕرۍ بعد تِم نماز پرن نہٕ کینٛہہ، تِمن دِیِو چوب اتھٕ سۭتۍ، نہ کہِ لورِ سۭتۍ۔ حالانکہِ 10 وٕہٕرۍ چھنہٕ نمازٕے فرض۔ وۄنۍ ییٚلہِ نیٚچوِس نماز گٔے فرض، پانے ؤنۍتو والد صٲبس کۭژاہ ذمہ دٲری چھِ وۄنۍ؟ نبی فرماوان، 7 وٕہٕرۍ بعدٕے چھُ کیٛاہ کرٕنۍ؟ پنٕنۍ اولاد نمٲزۍ بناوٕنۍ۔ 10 وُہُر تہِ اگر گوٚوُے میانہِ اُمتی، پتہٕ پری نہٕ نماز کینٛہہ، اتھٕ کٔرۍ زِ استعمال۔ اسہِ چھنہٕ زبان 35 وٕہٕرۍ بعد تہِ اولادس متعلق استعمال گژھان۔ چھا پرژھان کران؟ یہِ چھُ ظُلم، اللہ تعالیٰ کٔرِن رحم۔ اوے کوٚر مےٚ عرض، یتھ کٔشیٖرِ چھُ واریاہ زیادٕ خطرات، واریاہ زیادٕ خطرات۔ ایمان چھُ لُٹان، دُنیا لُٹیو نہٕ کینٛہہ، اسہِ کوٚر واریاہ ترقی دُنیٲوی اعتبار۔ اگر 10 ؤری برونٛٹھ یور یِمہٕ ہا، ییٚتہِ آسہِ ہن پارِ، اَڑٮ۪ن آسہِ ہے ژھیٚے دِتھ۔ آز چھا کٲنٛسہِ؟ آز چھِنہٕ کٲنٛسہِ۔ آز چھُنہٕ ہُہ سِمپٕل ٹیٖن تہِ کینٛہہ، آز چھُ وۄزُل وۄزُل ٹیٖن، چھُنہ؟ ٹٲلہٕ لٲگِتھ حض۔ دُنیاہَن کٔر ترقی، مگر ییٖتیٛاہ اَمہِ برونٛٹھ مُسلمان ییٚتہِ آباد ٲسۍ، ایٖمانی اعتبار، اخلاقو اعتبار، تِژھ چھا؟ دیٖنی اعتبار چھِ أسۍ تنزلی ہٕنٛدۍ شِکار گژھان، دُنیٲوی اعتبار چھِ أسۍ واریاہ ترقی کران۔ دُنیا چھُ اُجڑن وول، یہِ چھُنہٕ پوشن وول کینٛہہ۔ یِم سانیو آبا اجدادو مکان بنٲے، تِمن کیٛاہ نیوٗ سنسار کٔرِتھ؟ یِمن بِلڈِنگن تہِ یِن سٲنۍ اولاد تہٕ نِنکھ کیٛاہ کٔرِتھ؟ دَپن، پاگل اوس سُہ بوٚڑ گوٚمُت، تٔمِس کیٛاہ توٚگ بناوُن؟ أنِن بلڈوزر تہٕ یہِ ژھٕنو ڈٲیِتھ، أسۍ نِمو نوٚو مکان بنٲیِتھ۔ وۄنۍ نہ کِنہٕ کِہیٖنۍ نہٕ۔ ییٚلہِ اَسہِ کوٚر پننٮ۪ن والدینن سۭتۍ یہِ سلوٗک، اس لیے کہِ زمانہٕ چھُ ترقی کران، اس لیے اصل چیٖز چھُنہٕ یہِ کینٛہہ۔ اصل گژھِ ترقی گژھٕنۍ ایمان۔ ٹھیٖک چھُ، دُنیا تہِ گژھِ آباد گژھُن سون، مگر أسۍ گژھو اعمالو اعتبار تہِ ترقی کرٕنۍ، أسۍ گژھو دیٖنی ترقی تہِ کرٕنۍ۔ اگر أسۍ پاڑیو منٛز درٛاے، کنکریٹ مکانن منٛز دٲخل گٔے، أسۍ گژھو فرض نماز تہٕ تہجدٕکۍ پابند تہِ بنٕنۍ۔ گژھو نا؟ ترقی گژھو دۄشوَے طرف أسۍ سونٛچٕنۍ۔ ییٚلہِ دُنیٲوی ترقی متعلق أسۍ کوٗشِش کرو، أسۍ گژھو اُخروی ترقی اعتبار تہِ کوٗشِش کرٕنۍ۔ اس لیے چھِ اَمِچ اَسہِ سارنٕے فِکر کرٕنۍ۔ اس لیے چھُ، بلکہِ یہِ اوس اکھ زیوٗٹھ اکھ موضوع۔ کیٛاہ فرمووُکھ؟ امانت والٮ۪ن ہٕنٛز امانت۔ إن الله يأمركم أن تؤدوا الأمانات إلى أهلها۔ اولاد سُنٛد چھُ یہِ حق، اَسہِ چھُ اولاد امانت، یہِ چھُ اَتھ امانتس حفاظت کرٕنۍ۔ کٲنٛسہِ چھِ کَتھ تھاوان امانتن، کانٛہہ چھُ تھاوان، ہو، یہِ نا ؤنۍ زِ کینٛہہ، یا چھِ خاص أتی، یا ووٚنُن نہٕ کینٛہہ۔ حدیث پاکس منٛز چھُ کَتھ کران کران چھُ یِتھ پٲٹھۍ اورٕ یورٕ نظرا دِوان۔ اَمیُک معنی گوٚو، اِشارن چھُ یہِ وَنان، ہو، بہٕ چھُسے یہِ خاص کَتھ ژےٚ نِش تھاوان، یہِ چھُس نہٕ فاش کرُن کینٛہہ۔ البتہ زندگی تہِ ٲس امانت، چشمہٕ تہِ آسہٕ امانت، زٮ۪و تہِ ٲس امانت، کَن تہِ ٲسۍ امانت، دِل تہِ ٲس امانت، مال تہِ اوس امانت، جوانی تہِ ٲس امانت، دُکان تہِ اوس امانت، عہدٕ تہِ اوس امانت، عزت تہِ اوس امانت، یِم ٲسۍ نا اولاد تہِ امانت، گرٕ واجِنۍ تہِ امانت، بِلڈِنگ تہِ امانت۔ اکھ اکھ نعمت چھِ اللہ تعالیٰ ہن اَسہِ نِش کیٛاہ تھٲومٕژ؟ امانت تھٲومٕژ۔ اَتھ امانتس متعلق کیٛاہ کوٚر اَسہِ؟ خیانت حض کٔر نا؟ اگر أسۍ پننٮ۪ن زندگین نگاہ دوڑاوو، کٔمۍ کوٚر امانت ادا؟ رب فرمان، إن الله يأمركم، بے شک چھُ تۄہہِ پروردگار حکم کران، أن تؤدوا الأمانات إلى أهلها، امانت والٮ۪ن ہٕنٛز امانت کٔرۍزیو ادا تُہۍ۔ مگر وۄنۍ روٗز نہٕ امانت دٲری۔ حضرتو فرمو پیشن گویی، مسند احمدس منٛز چھِ روایت، یا چھِ مستدرک علی الصحیحینس منٛز یہِ روایت، فرمووُکھ، أول ما تفقدون من أمتي الأمانة۔ گۄڈٕنیُک چیٖز، گۄڈٕنِچ سۄ عمل یۄس میانہِ اُمت منٛز رُخصت گژھِ، سۄ گٔے امانت۔ گۄڈٕنیتھ گژھِ میانہِ اُمت منٛز امانت رُخصت، یعنی خائن بنن میٲنۍ اُمتی، خیانت کرن وٲلۍ بنن، پننٮ۪ن زندگین سۭتۍ کرن خیانت، پننٮ۪ن اولادن سۭتۍ کرن خیانت، پننِس عہدس سۭتۍ کرن خیانت، پننِس مالس سۭتۍ کرن خیانت، پننِس اہل و عیالس سۭتۍ کرن خیانت، پننٮ۪ن نعمتن سۭتۍ۔ اور چھُنا ہر جایہِ اسے پانے کہِ سٲنۍ زندگی یہِ گواہ چھِ۔ رب فرمان، "وَإِنَّهُ عَلَى ذَلِكَ لَشَهِيدٌ"، ژٕ چھُکھ پانے پننہِ زندگی پٮ۪ٹھ گواہ میانہِ بندہ۔ ژےٚ کتھ چھے ییٚتہِ عدالت وۄنۍ لگاونٕچ ضروٗرت، وکیٖل تہٕ جج ژھانڈُن؟ ژٕ چھُکھ پانے گواہ پننہِ زندگی متعلق۔ چھِنہ أسۍ سٲری گواہ پانے؟ اس لیے کٔر نہٕ اَسہِ امانت ادا۔ فرمو حضرت، گۄڈٕنیتھ گژھِ امانت ییٚمہِ دُنیا منٛز ضایع۔ اور أکِس حدیث پاکس منٛز چھُ فرموک، "اذا ضیعت الامانہ"، ییٚمہِ ساتہٕ امانت گژھِ ضایع، امانت یی ضایع کرنہٕ، "فانتظر الساعہ"، بس کٔرۍزیو قیامتُک وۄنۍ انتظار۔ امانت اگر ضایع گٔے دُنیا منٛز، فرموک، انتظار کٔرۍزیو ییٚمیُک، قیامتُک وۄنۍ۔ یعنی امہِ بعد یی پتہٕ قیامت، پتہٕ کیٛاہ روٗد اَتہِ باقٕے ییٚلہِ نہٕ امانت روزِ؟ حدیث پاکس منٛز چھُ، "لا دین لمن لا امانۃ"، تٔمِس چھُنہٕ دیٖنٕے ییٚمِس منٛز نہٕ امانت دٲری چھِ۔ دیٖن و ایٖمان تٔمۍ سُنٛد تباہ و برباد، ییٚمِس نہٕ امانت دٲری چھِ کینٛہہ۔ اَسہِ منٛز کۭژ امانت دٲری چھِ؟ سمجھ آوا؟ أسۍ کۭتیاہ امیٖن چھِ؟ کِہیٖنۍ نہٕ۔ نبی فرماوان، یہِ چھُ منافقہٕ سٕنٛز علامت۔ کیٛاہ؟ "اذا اؤتمن خان"، ییٚلہِ تٔمِس نِش امانت یی تھاونہٕ، منافق چھُنہٕ امانتس ادا کران کینٛہہ، سُہ چھُ امانتس ضایع کران، سُہ چھُ امانت ضایع نِوان کٔرِتھ۔ اس لیے چھُ اَسہِ کیٛاہ کَرٕنۍ؟ امانتس رٲچھ کَرٕنۍ، اَمہِ امانتُک حق ادا۔ سانہِ امانت گژھن نہٕ ضایع گژھنہِ کینٛہہ۔ اور بیٚیہِ چھُنہٕ یہِ دُنیا وٲلۍ سٕنٛز امانت کینٛہہ، یہِ چھُ پروردگار سٕنٛز امانت، یہِ زندگی رۄب سٕنٛز امانت۔ دُکاندار چھُنہٕ 10 رۄپیَن بخشان کینٛہہ، پروردگار بخشا یَتھ قۭمتی زندگی؟ بخشا؟ اگر أسۍ کٲنٛسہِ 10 رۄپیہِ امانت تھاوو، پتہٕ کھیٚیہِ، أسۍ کیٛاہ کرو؟ نہ حظ، أسۍ ہے ہلہٕ مچاوو، أسۍ تُلو نا لڑٲے، أسۍ ہے زُو ختم کرو پنُن، دپوس نہ، کِتھ پٲٹھۍ کھٮ۪کھ ژٕ میون پوٗنٛجی، میٲنۍ امانت کِتھ پٲٹھۍ کھٮ۪کھ ژٕ؟ یہِ چھُ 10 رۄپیَن ہُنٛد مسلہٕ، 10 رۄپیہِ بخشن اَسہِ کٲنٛسہِ کینٛہہ، یہِ زندگی لیا 10 رۄپیہِ؟ تُہۍ دِیِو جواب، یہِ لیا کرور، یہِ لیا 10 کرور، یہِ زندگی چھُنہٕ کم مۄل کینٛہہ۔ کِنہٕ چھُس؟ دَپان، أمِس حظ گوٚو تھوڑا بہت، أمِس پیوٚو پیس میکر ترٛاوُن، 10 لَچھ لٔگِس۔ أمِس حظ گٔے خوٗنہٕ سیل خراب، 50 لَچھ لٔگِس۔ سُہ چھُنہ وَنان حظ، أمِس گوٚو کِڈنی یہِ ڈیمیج، بیٚیہِ ژھٔژٕن کِڈنی، 20، 30، 40 لَچھ رۄپیہِ چھِ ہٮ۪وان پَتہٕ علاج کَرنَس۔ یہِ کۭژاہ چھِ یہِ قۭمتی وۄنۍ یہِ زندگی؟ یَتھ چھُنہٕ کانٛہہ مۄل کینٛہہ۔ ییٚلہِ 10 رۄپیَن بخشُن آسہِ کٲنٛسہِ کینٛہہ، یہِ کۭژاہ پروردگار بخشہِ زندگی متعلق؟ اولاد کۭژ بٔڑ بار نعمت۔ اگر یِمن نہٕ اولاد چھِ، اگر تِم خربہٕ بدی پونٛسہٕ چھِ خرٕچ کران، ہیٚکہِ نا یہِ نعمت حٲصِل کٔرِتھ؟ اَتھ نعمتس چھُنہٕ کانٛہہ مۄل کینٛہہ۔ یا اگر یہِ امانت ضایع کرنہٕ، پروردگار بخشا؟ یہِ نہٕ 10 رۄپیہِ بخشہِ اَسہِ۔ اس لیے چھُ اَسہِ کیٛاہ کرُن؟ امانت دٲری سان یِم نعمتہٕ استعمال کرنہِ۔ سٲنۍ اولاد گژھن نہٕ بِچٲرۍ ضایع گژھٕنۍ کینٛہہ۔ سٲنۍ زندگی گٔژھ نہٕ ہاے تہٕ ضایع گژھٕنۍ کینٛہہ۔ سانہِ چشمہٕ گژھن نہٕ غلط وٕچھنہِ کینٛہہ۔ سٲنۍ کن گژھن نہٕ غلط بوزٕنۍ کینٛہہ۔ اس لیے چھُ پروردگار تاکیدن فرمان، "ان اللہ یامرکم ان تؤدوا الامانات"۔ اے میانیو بندو، امانت ٲسِو ادا کران۔ امانت دار بٔنِو، خٲیِن مہٕ بٔنِو کینٛہہ، خیانت مہٕ کٔرِو کینٛہہ۔ اور بیٚیہِ کیٛاہ فرموو؟ "وَإِذَا حَكَمْتُمْ بَيْنَ النَّاسِ"، اگر تۄہہِ کُنہِ ساتہٕ فٲصلہٕ کرنٕچ حاجت ٲسوٕ، "أَن تَحْكُمُوا بِالْعَدْلِ"، انصافُک، عدلُک فٲصلہٕ کٔرۍزیو۔ "إِنَّ اللَّهَ نِعِمَّا يَعِظُكُمْ بِهِ"، اللہ تعالیٰ کۭژاہ بہتریٖن نصیحت چھُو تۄہہِ کران، واقعی کۭژاہ بہتریٖن نصیحت کران۔ اس لیے بنو أسۍ سٲری امانت دار۔ کیٛاہ کریٛاو مےٚ عرض؟ فرمو حضرتو، گۄڈٕنیتھ گژھِ ییٚمہِ دُنیا منٛز امانت ختم۔ "اول ما یبقی من امتی الامانہ"۔ گۄڈٕنیتھ گژھِ رخصت میانہِ اُمت منٛز یِہوٚے امانت دٲری۔ پتہٕ فرموکھ، "آخر ما یبقی"، یُس ٲخرس تام یۄس عمل باقٕے روزِ، "الصلاۃ"، سۄ گٔے نماز۔ گۄڈٕنیتھ نیرِ امانت، لاسٹس تام روزِ سٲری نہٕ کینٛہہ، یعنی کینٛہہ نتہٕ کینٛہہ اکھ زٕ آسن محلہٕ منٛز ٲخرس تامتھ پران۔ نماز نیرن ٲخرس منٛز اُمت منٛز، ٲخری دمس تام روزِ اُمت نماز پٮ۪ٹھ قٲیِم تہٕ اکوے فرد تہٕ مگر فرموو گۄڈٕنیتھ گژھِ رخصت امانت، ٲخرس منٛز کیٛاہ روزِ باقٕے؟ نماز۔ پتہٕ فرموو حضرتو، فرموو قرآنِ پاک تہِ نیرِ ییٚمہِ دُنیا منٛز۔ صحابہ کرامو کوٚر عرض، حضرت، یہِ کِتھ پٲٹھۍ نیرِ یہِ قرآنِ مقدس دُنیا منٛز؟ یہِ کِتھ پٲٹھۍ گژھِ رخصت دُنیا منٛز؟ اَز ہے ییٖتۍ تہٕ تیٖتۍ حفاظ چھِ، اَسے یہِ پننٮ۪ن سیٖنن منٛز محفوٗظ تھوٚومُت چھُ یہِ قرآنِ مقدس۔ یہِ اوراقن منٛز آو جمع کرنہٕ یہِ قرآنِ مقدس۔ فرمووُکھ صحابہٕ صٲبو، یقیناً چھُ واریاہ حفاظ، دُنیاہَس منٛز چھُ کرور بدی حافظ۔ فرمووُکھ، اکھ رات گُزرِ اُمتِ مسلمس پٮ۪ٹھ۔ یُتھُے حُفاظ شۄنٛگن، صُبحن آسن تِہِنٛدۍ دِل قرآنِ پاک نِش خٲلی آمٕتۍ کرنہٕ۔ تِمن آسہِ نہٕ اکھ حرف تہِ قرآنِ پاکُک یاد کینٛہہ۔ اوراق آسن آمٕتۍ نقوٗشو نِش خٲلی کرنہٕ۔ تِمن منٛز آسن، تِم آسن بالکل خٲلی، تتہِ آسہِ نہٕ کانٛہہ حرفا قرآنِ پاکُک باقی کینٛہہ۔ یہِ حال وجہ کیٛاہ؟ گۄڈٕنیتھ فرموو گۄڈٕ یہِ تبٲہی امانت دٲری ذٔریعہٕ۔ گۄڈٕنیتھ گژھِ امانت رخصت۔ اس لیے کرو أسۍ سٲری انشاءاللہ ارادٕ، امانت دٲری انو پننہِ زندگی منٛز۔ امیٖن بنو، خصوصاً یتھ مےٚ زور دیُت، اکھ حلال طیب رزق کرو استعمال، اخراجات کرو کم، اور دوٚیِم چیٖز، اولادن متعلق گژھو أسۍ سٲری بیدار، پنٕنۍ مکاتب کروکھ منظم، اور بیٚیہِ یتھ مسجد پاکس منٛز کرو أسۍ فی الحال ہفتس منٛز اکی لٹہِ درسِ قرآنُک نظم قٲیِم، انشاءاللہ۔ اللہ تعالیٰ کٔرِن سارنٕے وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق عطا۔